آج موسم بڑا خوشبخار ہے، آج موسم بڑا آلو بخار ہے۔ آز چھُ گژھان وارٕ کارٕ عیٖد سالس۔ پانس تہِ گٔے کٲم، تِمو دیُت صرف بتس سۭتۍ پامہٕ۔ یِہُس کھٮ۪مہٕ بہٕ گۄڈٕ پامہٕ، ادٕ کھٮ۪مہٕ بتہٕ، ادٕ۔ ہے عظمیٰ، ہے عظمیٰ، ہے۔ وَلہٕ عظمیٰ جانا، أنۍ تۄہہِ اَتہِ ریڈی میڈ سامان، ہے۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ژٕ وَن تہٕ مےٚ، ژٕ یور گٔیَکھ یَپٲرۍ؟ اَنو دَپان بہٕ گٔے اَتھَے میکھٕ تھایَتھ میٛانہِ ہَفتہ دروازَس، ژےٚ دوٚپُتھ تۄہہِ یَپٲرۍ چھُے شارٹ کَٹ گژھان۔ گوٚو شارٹ کَٹ، مےٚ آیہِ گۄڈٕ نہ مےٚ بوزنَے یِوان گرمہٕ سۭتۍ بہٕ کیٛاہ وَنہٕ۔ نہ کیٛاہ بوزنی، ژےٚ چھُے أچھَن گوٚمُت شارٹ کَٹ تہٕ مےٚ کَتھ کھوٚتُکھ بارِ؟ ژےٚ تٔجی صرف یہِ، ژٕ گٔیَکھ نہ ریڈی، آز چھُنَے گژھُن عیٖد سال۔ اَدٕ وَنے سُل چھےٚ۔ ژٕ کر کٲم، اَے ژٕ اَن مَزاے۔ اَدٕ نیر، سۄے آسہِ تَتہِ پَتہٕ سٲری آسان۔ سۄ آسہِ مٔجیٖد تٔتھۍ، نیر گژھ۔ نہ، سۄے کانٛدر، مےٚ کیٛاہ کانٛدرَس کَرُن؟ تیٚلہِ کیٛاہ چھُے کَرُن؟ مَزاج ہے، مَزاج۔ ہتو مذاق، ادٕ پکھ ژٕ، ژےٚ کری میون مول تتے مذاق۔ مذاق ہے؟ کٔمِس سۭتۍ؟ تہٕ یہِ دِ نظر ہتھیار میون۔ پسیانَے کرس ییٚمِس سۭتۍ تتے۔ بوٗزتھا؟ ژےٚ چھے ہتھ لٹہِ ووٚنمُت، مزار، مزار أنۍ مےٚ جلدی۔ ہتو مزار تہِ واتٮ۪کھ جلدی، وۄنۍ چھے ؤری کٔژ تام۔ تہٕ سُہ آے سُہ مزار نہ، تہٕ یہِ سۭتۍ بہٕ چھُس متھان۔ ہتو مساج او مساج۔ آ، تیٚلہِ کیٛاہ؟ ادٕ کینٛہہ چھُنہٕ پرواے، کرے مساج تہِ کرے۔ مساج؟ توتہِ گژھٕ نَے بہٕ باسُن ہینڈسم لڑکہٕ۔ نہ، ژٕ چھُکھا لڑکہٕ وۄنۍ؟ وۄنۍ چھُ تیٚلہِ کیٛاہ چھُس؟ ٲٹھن شُرٮ۪ن ہُنٛد مول تہٕ لڑکہٕ، کیٛاہ گوٚو؟ پانہٕ چھَکھ وَنان یہِ نہ ہیوٚتُن تفریٖق مَس تُلُے نہٕ نیٖرِتھ۔ ژےٚ آسی گٔمٕژ لگے ننٛگہٕ تَل، کرکٹ گراوُنٛڈ آسی کَلَس بَنیومُت۔ تَلَے کَران ژھۄپہٕ۔ ییٚلہِ کرکٹ گراوُنٛڈ بَنہِ ہی نا، ریاض کَترِ کَرِ ہا اَتھ پٮ۪ٹھ اَکھ اَکھ سُوِنٛگ بال، بوٗزتھا؟ اَدٕ۔ گز گز کَڑِ ہا نٮ۪بر بال۔ ہاے۔ کَتھٕ کیٛاہ چھُکھ کَران؟ بہٕ چھُس لڑکہٕ۔ بہٕ ہٮ۪مہٕ آز گۄڈٕ بولِنٛگ کَرنَس پنٛنِس کَلَس پٮ۪ٹھ 15 لَچھ۔ نہ، 15 لَچھ تھاوہا ژےٚ۔ بوٗزتھا؟ اَدٕ دِمہٕ ہَس میچ گِنٛدنہٕ۔ مےٚ کیٛاہ چھُکھ تھٮ۪کان؟ ترٛاو ییٚتی، بہٕ اَنَے یہِ مساج، بہٕ کَرٕ مساج۔ جلدی، جلدی، ژیر ہے گوٚو۔ ژیر گوٚو، مےٚ کَریٛاو کٔمی پانہٕ ؤنۍ فیمس کَرنَے۔ مےٚ پَتہٕ چھُ دوٗرے چھُ، نہ، باقٕے دوٗرے چھُ، ووٚنمَے نا، نیرو نا۔ اَتہِ گٔژھ نا پَتہٕ آڑوٕ گٲڑۍ تہِ بَنٕنۍ۔ گۄڈٕ چھُ یہِ یورٕ گژھان، یہِ چھَنہٕ اورَے یِوان۔ عظمیٰ! ہے عظمیٰ، أسۍ ہے پَران شام ییٚتے، تَلَے پَکھ وۄنۍ۔ آ، آیَس سۄ شور کَتھٕ پٮ۪ٹھ لوگُن۔ ژیر گژھِ نا۔ نو، کَتھ پٮ۪ٹھ پَتہٕ کیٛاہ شامَن کَرُن مساج؟ اوٚن تۄہہِ؟ اوٚنُم، اوٚنُم، سامان اوٚنُم۔ ژٕ وَن تہٕ مےٚ، اَکھ کَتھَے وَنَے، سۄ ترٛٹِنٛگ چھَنَے کَران، ترٛٹِنٛگٕے۔ تو ترٛٹِنٛگ کیٛاہ؟ سۄ ہا پٮ۪وان بالَن ترٛٹھ، کیٛاہ چھُکھ دَپان ترٛٹِنٛگ؟ ترٛٹِنٛگ نا چھِنہٕ وَنان، تھرٛیڈِنٛگ چھِ وَنان۔ تھرٛیڈِنٛگٕے؟ بہٕ ما سکوٗلٕے گوٚمُت زانٛہہ۔ نو، گوٚمُت چھُکھ نہٕ، ییٚلہِ مےٚ چھُ کرنٕے چھے گژھان پَتہ۔ وَننَس منٛز چھُ مےٚ گژھان ہیرا پھیرِ۔ کیٛاہ ہیرا پھیرِ؟ ییٚلہِ پَتہ چھے تھرٛیڈِنٛگ چھِ کَران، تَتھ ووٚنُتھ تَدلہِ بدل ناو ترٛٹِنٛگ۔ ژٕ کَتہِ دَپان مےٚ چھَنہٕ کٔرمٕژٕے زانٛہہ؟ أسۍ ٲسۍ برونٛٹھ وَنان یورٕ ترٛٹِنٛگٕے۔ یہِ اوٚن تۄہہِ کوٹ تہِ؟ نو، کوٹ لایق نہ، کوٹہٕ بغٲر بہٕ آسہٕ کھا زامتُر؟ نہ، کوٹے گوٚو، یہِ گوٚو ژےٚ آز کٔرٕتھ گۄڈٕنِکہِ لَٹہِ کٲم۔ ٹاے تہِ ہا أنۍ مےٚ، ٹاے تہِ۔ نَتہٕ چھَکھ ژٕ اَپٲرۍ اَکھ کَتھ وَنان، ژٕ چھَکھ شامتھٕے۔ بوٗزتھا؟ اَہَن بھائی، شامت چھِ، تَتھ کیٛاہ لَگہِ؟ ژٕ سوزِ رحمت کُنہِ جایہِ، رحمت ما بَنہِ؟ لَگَس، اوہ ہو۔ لاگ۔ پٔتمہِ لَٹہِ لاجووُتھ کوٹ، سُہ اوس زَن کَنواس ترٛپال۔ نو، یَتھ کیٛاہ چھے؟ او، یہِ آرجِنل کوٹ لَگہِ۔ او، اَصلَے چھُ۔ وٕچھ کوتُر ہیوٗ کیٛاہ گوٚو؟ وٕچھ چھَکہٕ ترٛایَکھ، چھَکہٕ، بوٗزتھا؟ مگر اَکھ کَتھَے وَنَے، یَتھ ہے شوٗبی ٹاے تہِ۔ نو، ٹاے أنۍ وَے نا، رنٛگ برنٛگی ٹاے، پَنُن کَلر، وَلہٕ لَگَس مےٚ۔ پَنُنٕے؟ پَنُن کَلر، لاگ ژٕ۔ او، اَصلَے چھُ۔ شوٗبیوکھا، یَوٕ گوٚکھا؟ تۄہہِ ہینڈسم ہے، ہینڈسم پلس بیوٹیفل۔ وَل یوٗرۍ، تَلہٕ بہٕ مَتھَے کالی مہندی رَژھ ژھوٚٹ، یَپٲرۍ چھُے مَس گوٚمُت سفید، تَتیُک دِنم پامہٕ، دَپٮ۪م خانٛدار چھُے بٕڈٕ۔ تُلے نَے، پَتہٕ کیٛاہ گوٚو؟ ییٚلہِ بہٕ مَرٕ، پَتہٕ کَرٕ تہٕ بیٛاکھ۔ ژٕ وَن تہٕ مےٚ۔ نو وَن۔ یہِ چھے مٲنٛز کِنہٕ یہِ چھِ کالی مہندی؟ اَتھ وَنان کالی مہندی پلس ریڈ مہندی۔ ہاے۔ آ۔ ییٚتنَس دِ، ییٚتنَس دِ، ییٚتنَس، ییٚتنَس، آ۔ تَلو۔ تہٕ شیٖشَن؟ تَلو، گونٛس تہِ حظ چھے گٔمٕژ سفید، تَلو۔ شیٖشہٕ ہاے شیٖشہٕ۔ نو رَٹھ وٕچھ یَتھ پٮ۪ٹھ۔ آ، یہِ چھے شیٖشہٕ، یہِ شوٗب۔ نو لَگہِ اَتھ پٮ۪ٹھ لایٹ، سۄ پیٚیہِ ژےٚ بٕتھِس، بٕتھِ پٮ۪ٹھ نیرِ سفید، یَتھ پٮ۪ٹھ چون بُتھ یی، أتھۍ اَتھ ژےٚ چھُتھ نہ پوٚرمُت، اَتھ چھِ نہ reflection of light. Reflection of light گوٚو یِہوٚے۔ تیٚلہِ؟ آ، یہِ ساینسُک چیپٹر، ساینس۔ اَدٕ مےٚ چھُ ساینس پوٚرمُت، بہٕ چھَس لَگہِ عقل مند، مےٚ دوٚپ نہ، أسۍ کَرو یوٗز یہِ۔ اہنہِ، ساینسس تہٕ شُپِس کِتھ پٲٹھۍ واٹھ؟ اَتھ چھِ تِتھَے پٲٹھۍ، چھِ combination of two materials is equal to bond. وۄنۍ کَتہِ وَنَے ژےٚ بہٕ بیٚہمَے پَرنہِ؟ ژٕ کَر، ژٕ کَر سَمجھکھ، بیٚہہ پَتھَر۔ بیٚہہ پَتھَر۔ چلو، یاو ہا گوٚوُکھ۔ گوٚو سا یاو۔ نیروا تیٚلہِ أسۍ؟ آے، ژٕے کَر جلد، ژٕ گٔے کھا ریڈی؟ ترٛٹِنٛگ کَرَے نا وۄنۍ؟ نہ، تھَے وۄنۍ۔ تُل سا، تُل۔ أے، ژےٚ وٕنۍ ووٚنُتھ، تَتھ چھِ تھرٛیڈِنٛگ وَنان۔ نو، وۄنۍ مےٚ تہِ کوٚرُتھ نا عادت، مےٚ دوٚپ ژٕ سمجھکھ یِتھَے پٲٹھۍ۔ تَلو۔ تَلو، روٚکھ گژھِ ژےٚ نا وۄزٕلۍ باسُن، ژٕ گژھکھ نا باسُن وۄزلیومُت۔ تَلو۔ تُہۍ کیٛاہ ہے؟ نہ، ژےٚ چھَکھ مےٚ ییٚتے پوزار دِوان، پَنہِ دِیِو تَتہِ یَکجاہ۔ تَتہِ نہٕ پوزار، تَتہِ کَتہِ؟ تَتہِ کَرے ژےٚ میون مول شَلَک۔ پوزار کیٛاہ گوٚو؟ پوزارَے چھِ شُرٮ۪ن دِوان لَگہِ۔ ژےٚ۔ تُلہِ ہتَے۔ ژٕ وٕچھ شلکھ کیٛاہ کَرِ۔ وۄنۍ کیٛاہ جلدی، ژےٚ مَے چھُے کَرُن مساج کِنہٕ بہٕ اَنَے ٲڑۍ بوٗرۍ؟ تو گۄڈٕ کَرٕ بہٕ تِم توتہِ معموٗلی کَرٕنۍ۔ نیرو کَرٕ أسۍ پَتہٕ، ژےٚ ووٚنُے نہٕ مےٚ مَتھ اَتھ بُتھِس اوٹ۔ اوٹ ہے لگی گلبس کالس۔ اوٹ لگہِ گلبس کالس۔ بوٗزتھا؟ اچھا، وۄتھ، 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 وۄتھ۔ کر جلدی، وۄتھ۔ نیرو، وۄتھ۔ یہِ وَن تام، اَسہِ ما چھُ کینٛہہ تُلُن تور کیُتھ؟ نو تُلو نا، ژۄچہِ ڈبہٕ ہن، کیلس 22 درجن۔ یہِ تُلو، مالِیُن ہے چھُم۔ یہِ تُلے بہٕ پِشنو بیٚیہِ کٔرۍ زِ سۭتی۔ کٲم، نو پتھر بیٚہہ۔ پرُس تہِ کٔرٕتھ گنٛد، دِتِتھ تتہِ شُرٮ۪ن تہِ وۄٹہٕ پونٛسہٕ۔ یوٗز کٔرۍ زِ لگیو ؤنِتھ کٲم، پونٛسہٕ نیٖزِ یورے، تتہِ چھُ تِمن عیٖز خرٕچ دیُن، بوٗزتھا؟ عیٖز خرٕچ ہے؟ نَے، بہٕ کیٛاہ دِمہٕ تِمن عیٖز خرٕچ؟ یوٗز نَے 50 بۄن کانٛہہ نوٹٕے۔ نو کیٛازِ چھِنہٕ 50 بۄن نوٹ؟ کُسُے چھُ؟ ہتو تِم رَٹنے ژےٚ 50 رۄپیہِ ناو۔ بیٚیہِ تہِ مےٚ پَتسٕے دیُت۔ یوٗز کَتھ دِمو؟ دوٚپُن پَرُس دیُت، کَر ژھۄپہٕ، یہِ چھِ آسان خوشی ہٕنٛز کَتھ، پَتہٕ یَپٲرۍ کَتھ نٲنٛز کَران۔ بیکٕل کوٗتاہ میون خانٛدار، خۄدایا۔ سیٚکواس تام لٔگۍ 4 گھنٹہٕ، وۄنۍ لگن ییٚتہِ پٮ۪ٹھ 2 گھنٹہٕ آڑو تام، بوٗزتھا؟ اَہَن، پَتہٕ کھَسو گاڑِ تٔتۍ تہٕ نیرو، چھُنہ ٹھیٖک؟ لوٚت، لوٚت، اَکھ مِنٹ ہے۔ ہے، مےٚ نَرِ زٕ گٔے مٔشتھٕے گَرے۔ ہَتو، ژےٚ نا گٔیے نہٕ نَرِ زٕ مٔشِتھ، لَگے مےٚ تھوٚوُے کوٹھٕے یِتھَے پٲٹھۍ لٲگِتھ۔ مےٚ دوٚپ، ژٕ چھُکھ پَتہٕ کٲم کَران، تَتہِ چھُکھ کَران کھٔرپِگی۔ اَنن تِم کھۄنٛڈٕ ژۄچہِ وٲلۍ۔ زَن چھُتھ نہٕ آسان وٕچھمُتُے کینٛہہ، نٮ۪نٛگلاوان چھُکھ، تھَپہٕ چھُکھ دِوان شُرۍ سٕنٛدۍ پٲٹھۍ۔ ہے، تَلے کھٮ۪نُک ہے چھُ سہل، تَتہِ چھِ مَچھِ بَلاے، تَتہِ ٲسۍ ییٚتٮ۪ن مَچھِ ٲسَس، بہٕ کَپٲرۍ نی ژَلناوَکھ پَتہٕ تِم؟ دَپان ژَل، یُتھُے باسے مَچھ بیٖٹھ ٲسَس نِش، ٲس ترٛٲیِل کوٚر ہاں۔ بَس وٲج کیٛاہ، نٮ۪نٛگلٲو کیٛاہ اَپٲری؟ تہٕ مےٚ ؤژھ کھٲنۍ، مےٚ ووٚتھ اَتھے کھٲنۍ۔ ہَتو کینٛہہ نا، ژےٚ نا ؤژھٕے، یہِ چھُ عٲرَق گرم چھُنہ۔ ڈُپٹَس وۄتھٲوزِ ہا۔ تہٕ تھاو بہٕ کَرٕ ڈُپٹہٕ پَنُن خراب، پَکہٕ، پَکہٕ۔ السلام علیکم انکل۔ وعلیکم السلام۔ ٹھیٖک چھُوا؟ آ، ٹھیٖک۔ تُہۍ چھِو ٹھیٖک؟ صحت چھُ ٹھیٖک؟ اہن حظ، ٹھیٖک۔ تُہۍ چھِوا ٹھیٖک؟ کٔرِو حُکُم، کٔرِو حُکُم۔ تھٲیِو آیٹم جوڑا۔ کیٛاہ اوس ضوٚرَتھ؟ بچپن اکھ تھٲیِو۔ بچپن اکھ؟ نو، بچپن کتھ کیُتھ چھُ؟ سُہ کتھ لگی؟ ہتہٕ أسۍ کھٮ۪وان 100 رۄپیَس سال۔ بہٕ نِمہٕ 10 10، 20 20 ہٕنٛدۍ یورے۔ کر ژھۄپہٕ، تھاو سا کیلہٕ درجن اکھ، بیٚیہِ تھاو ٹھوٗلس ژور ٹرے۔ اچھا۔ بیٚیہِ تھاو ژۄچہِ ڈبہٕ اکھ۔ اچھا۔ یہِ چھا ژھاوُن؟ بیٚیہِ تھاو لیز پانٛژھ شےٚ۔ لیز پانٛژھ شےٚ۔ لا الہ الا اللہ۔ ہے، فِلفِل سۭتۍ تھٲیزِہَس رۄپیہِ ہِنٛدۍ، یِم کوٚت نِمو 20 20 ہٕنٛدۍ؟ 20 20 ہٕنٛدۍ لَگنو تۄہہِ، 20 20 ہٕنٛدۍ لَگنو۔ یہِ گٔے مَنٛدَچھ۔ تُہۍ ؤنۍ تو مےٚ، انکل، پیٹرول چھُوا تھوٚومُت؟ پیٹرول تہِ حظ بَنہِ۔ ہے، نہ اَسہِ گٲڑۍ سۭتۍ، نہ بایِک، ژےٚ کَتھ کیُتھ؟ دَپان ژےٚ کَتھ کیُتھ؟ نو تھوٚکُکھ ہے، مےٚ دوٚپ کاجَن کَرے پیٹرول مٲلِش نَرٮ۪ن زنٛگَن۔ اچھا، ٹھیٖک، ٹھیٖک، تھٲیِو پیٹرول لیٖٹر تہِ۔ پیٹرول لیٖٹر تہِ۔ یِم گٔے لیز۔ السلام علیکم۔ وعلیکم۔ تو ٹھیٖک چھُکھو؟ اہن ٹھیٖک ہو۔ آوکھا ژٕ؟ اہن آوُس ہو، بیٚیہِ اوسکھو ٹھیٖک؟ اَوَے ہو ٹھیٖک۔ آ، یِہوٚے وۄمید ٲسا مےٚ ژےٚ پٮ۪ٹھ۔ نہ، ژےٚ اوسُتھ بِہور سوٗزمُت أنٛدی، تِمن گٔژھۍتو، تِمن ؤنۍزیو یِتھ پٲٹھۍ۔ کٲشِر ٲسیا مۄکلیمٕتۍ، ژےٚ اوسُتھ مےٚ بِہور سوٗزمُت عیٖذ نادس۔ آ، ییٚلہِ نہٕ فرصتٕے آیم، ووٚن مےٚ، دوٚپمَس، ہے، تٔمِس ؤنۍزِ ہور سادنٕے یُن۔ آیے یہِ فرصت پہلگام اندر ہُمِس کورِ گژھنس نہٕ، مےٚ نِش I نہٕ دۄن قدمن۔ آ، نہ چھُ تِمن تور فون گژھان، نہ کینٛہہ، تور اندر اوس گژھنُے۔ آ، ژٕ چھُکھ ییٚتٮ۪ن گامن درُک زامتُر، ژٕ یِکھ شُرنہِ پٮ۪ٹھ تہِ۔ اگر ژٕ تیوٗت دگہِ دار آسہِ ہا، مےٚ مہ کرناو کتھٕ ژٕ۔ اچھا، تھاو، تٔتنٕے اوسُکھ گاڑِ کھوٚتمُت، تپٲری ٲسۍ زن، مِنٹ لگے نہٕ زٕ۔ مِنٹ لگہِ ہے نہٕ زٕ۔ آ، اگر ژےٚ مےٚ ووٚنُے یوٚتن ییٖتو سادنہِ، مَچھِ پاو ژیٹہِ ہا کینٛہہ تام، یہِ آوکھا کامہِ دۄہ کٔرِتھ، یہِ دِ نظر یِم بہٕ آوُس پَلو لٲگِتھ۔ دِنہِ، وۄنۍ آس أنٛدی آس وۄنۍ ژےٚ نِش، مےٚ دوٚپ ژٕ آسٮ۪کھ وولیومُت، تَتہِ گژھن وۄنۍ تِم دیٖگچہِ کھنٛڈ ویٖگچہِ کھنٛڈ نٮ۪بر۔ ژےٚ چھُے رَٹھ، رَٹھ کھےٚ سۄتہن، تھوٚکمُت آسٮ۪کھ۔ کھیوٚو سۄتہن۔ وَلَے، آز چھُ توٚت۔ آ، ہُہ کیٛازِ I نہٕ؟ تٔمِس چھُے ملال گوٚمُت کیٛاہ تام۔ کَمہِ کُو؟ مےٚ چھا پَے؟ آ، مٲلۍ سُنٛد گژھِ ہا تٔمِس ملال، وٕچھ تہٕ۔ تیٚلہِ کٔمۍ سُنٛد گژھِ؟ مٲلۍ سُنٛدُے چھُ زیادٕ پَہَن بہٕ گژھان۔ وَنَے اَکھ کَتھ، بہٕ یِمہٕ ہا ڈایریکٹ تُہُنٛد پرٛژھنہِ۔ مےٚ ووٚنُے ژےٚ ہَتہِ لَٹہِ بیوٚن بیٚہتو۔ مےٚ چھُنہٕ چٲنِس مٲلِس سۭتۍ پوٚٹُے رَلان۔ بیوٚن کیٛازِ بیٚہمہٕ؟ بیوٚن نہ ہٮ۪کَے نہٕ بہٕ بِہِتھ ٹوٹھ۔ ژٕ کیٛازِ بیوٚن نہ کیٛازِ؟ آ، ژٕ چھُکھ کَتھ نہ ٲسۍ نہٕ کَران۔ ژٕ چھُکھ اورٕ اَنان رۄپیہِ 10 زیٖنِتھ، تِم چھُکھ کَران مٲلِس حوالہٕ۔ بیٚیہِ کَس کَرو؟ گۄڈَے مول موجی چھُ۔ آ، گۄڈٕ میٛانہِ کورِ واتٮ۪کھ نا۔ تٔمِس تہِ چھُ واتُن، تٔمِس چھُ، سُہ چھا ژھٔر۔ ژھٔر چھا؟ مےٚ آو پَیی۔ السلام علیکم۔ وۄتھ تھوٚد، وۄتھ، تٔکی ترٛاو، تٔکی ترٛاو۔ ڈوٹھا ٹھیٖک ہو لگیو؟ اہن لگے ٹھیٖک۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، ٹھیٖک۔ تُہۍ چھِوا ٹھیٖک؟ اَصٕل پٲٹھۍ چھِوا؟ اہن لگیو ٹھیٖک ہو، اَصٕل پٲٹھۍ۔ تُہۍ ٲسوا ٹھیٖکھٕے؟ اَوا ٹھیٖک۔ یہِ ؤنۍ تو مےٚ، یہِ نفر کُس اوس ییٚتنَس؟ ہتو، یہِ حظ چھُ یہِ گامن درُک زامتُر۔ بیٚیہِ کُس؟ یہِ چھا سُے؟ اہن، بیٚیہِ کُس؟ ٹھیٖک، ٹھیٖک۔ باقٕے سٲری أمِس اوس ٹھیٖک؟ پٮ۪وان زارٕ پار کٔرۍ کٔرۍ اوٚن یہِ۔ سوٗز مےٚ بِہُر۔ دَپان چھُ، ہے، ژےٚ آوُکھ نہٕ دَپنہِ۔ آ، تَہَنٛدِ کھۄتہٕ کُس یی ہَس وۄنۍ؟ وَن سا وۄنۍ، گرِ کران سُے سٲرٕے کٲم۔ فیاض آو؟ تو اَتہِ تار کینٛہہ۔ ٹھیٖک چھُ، اَصٕل۔ ٹھیٖک۔ یہِ دِ نظر، ہاں؟ تُہۍ چھِو ٹھیٖک؟ یہِ گوٚو عزت۔ وٕچھان چھُکھا؟ وٕچھُم۔ آ، ژٕ آوُکھ اورٕ نرِ وہرٲیِتھ۔ تار یپور، یِمن تار کینٛہہ۔ تار اپور۔ وٕچھان چھُکھا؟ اصل لڑکہٕ چھُ۔ آو اصل لڑکہٕ۔ کھےٚ سا کیلہِ ہنا۔ ژٕ کھٮ۪کھا ٹوٹھ؟ نہ، بہٕ نہ کھٮ۪مہٕ نہٕ، یِمن دِ۔ کھٮ۪و ژٕ اکھ۔ نہ، تھاو پتھر۔ یِم تھاوے بہٕ گٔنٛزرٲیِتھ۔ اَدٕ کھیٚیِو۔ تار، تار اپور، تار اپور، ییٚتٮ۪ن کتھ تھووُتھ یہِ؟ آ، یہِ تار اپور۔ یہِ ہا چیٚے ترٛیش دام۔ تار پتہٕ ہا کھیٚیہِ۔ کھیٚیِو سا کیلہِ ہنا۔ کھیٚیِو یہِ ہن تُہۍ۔ یہِ کیٛاہ گُدوما کیٛاہ، یہِ کیٛاہ دٔلیٖلا؟ یہِ حظ چھُ ٹاے، ژےٚ چھے پتہ۔ ٹایو؟ رٹھ کیٛاہ ہن۔ بیٚیہِ ٲسکھا ژٕ ٹھیٖکھٕے؟ اہن حظ، ٹھیٖک۔ ژےٚ کیٛاہ دٔلیٖل؟ ژےٚ چھُنے کرٛہنٮ۪ر دیُتمُت دٲرِتھ؟ ہے، ٹارچر چھُم کران، اَدٕ کیٛاہ گژھٮ۪م کرٛہنٮ۪ر؟ یِہوے ہو۔ ٹارچر ہا؟ کیٛاہ ٹارچر؟ یہِ کیٛاہ وَنان؟ کِہیٖنۍ نہٕ، واتان چھِس۔ دَپان چھے یہِ کُن دِ نظر۔ یہِ چھُ اِنگلِش وٲڈ ٹارچر، واتُن گوٚو۔ مےٚ کٔرٕے ژےٚ پَرُس تہِ نصیحت۔ بہٕ نِمَتھ کیلہٕ دٮ۪لَس ؤلِتھ، بوٗزتھا؟ ییٚمِس سۭتۍ دِمَے پھٲسۍ۔ ہاو؟ بہٕ چھُسے ییٚمِس تھی کران عزت، بوٗزتھا؟ مےٚ چھِ دوٗرِ یہِ کوٗر، مےٚ چھِ ییٚتٮ۪ن دگ۔ لٲجِتھ کیٛاہ بہٕ ژےٚ پانسٕچ بٔش؟ لٲجِتھ ژےٚ پانسٕچ بٔش۔ یِہُس چھُتھ گُدوم تہِ اورَے اوٚنمُت سۭتۍ، بہٕ تھاوَتھ ؤلِتھ۔ یہِ چھُ مےٚ چانے موٗجوٗب اوٚنمُت۔ اگر تَژَر لوگُتھ نا، ییٚمے سۭتۍ کِلہٕ۔ کِہیٖنۍ نہٕ تَژَر۔ وۄنۍ کٔرِو تُہۍ کٲم۔ ییٚتٮ۪ن چھِ مےٚ پارکہِ رژھا بنٲومٕژ نا۔ اَوا۔ نیٖرِو دِیِو اُکُن چکرا۔ نیر لگہِ۔ اگر تھکان بالو کِنۍ تپٲرۍ نیر۔ او فیاض۔ فیاضو۔ او۔ پکھ اپٲری، وَلہٕ ژٕ ساد مےٚ ؤرِ تل وۄنۍ۔ پتہٕ کھٮ۪کھ بتہٕ پھوٚلہ تہِ تٔتی۔ چھا ٹھیٖک؟ اَوا، ٹھیٖک۔ پکھ۔ وَل۔